میانہِ بایہِ، میانہِ أمِس بیٚنہِ سۭتۍ کٔرۍ زِ حسنِ سلوک۔ میانہِ بایہِ، میانہِ أمِس بیٚنہِ سۭتۍ کٔرۍ زِ احسان۔ یی چھُ حکم دِوان قرآنِ مجید، یی چھُ حکم دِوان صاحبِ قرآن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ احسان کٔرۍ زِ أمِس گرٕ واجنہِ سۭتۍ۔ حدیثٕکۍ الفاظ، یہِ زٔنۍ چھُ آمٕژ حجہِ لڑکان نِش پٲدٕ کرنہٕ، أمِس تُلۍزیو حجرسٕے فٲیدٕ۔ یہِ نہ سا گژھِوٕ نہٕ سیوٚد، اگر سیوٚد یژھِوُن کرٕنۍ، اتھ چھُ خطرٕ، اتھ یی کھُڈ، یہِ ہیٚکہِ پھٕٹِتھ، کھُڈ یی اتھ اندر۔ لہذا کٔرۍ زِ، تُلۍزیوس حجرسٕے فٲیدٕ۔ أمِس آسہِ نہٕ کمزوری تہِ کینٛہہ، مگر خوٗبی تہِ آسنس۔ أمۍ سٕنٛز خوٗبی وٕچھِتھ ٲسۍزیو أمۍ سٕنٛز کمزوری کران نظر انداز۔ اگر واللہ ثم واللہ، اگر از تہِ قرآن و سنت کٮ۪ن یِمن نصوصن پٮ۪ٹھ عمل کرِ مرد، واللہ العظیم، زانٛہہ تہِ گژھِ نہٕ سانٮ۪ن گرن منٛز فتنہٕ تہٕ فساد، زانٛہہ تہِ گژھِ نہٕ سانٮ۪ن گرن منٛز جھگڑٕ، نہ گژھِ زانٛہہ لڑٲے، نہ گژھِ زانٛہہ تنازٕ، نہ پیٚیہِ تھانن پٮ۪ٹھ مسلہٕ، نہ پیٚیہِ کورٹن پٮ۪ٹھ مسلہٕ۔ رۄب ونان، عاشروہن بالمعروف۔ میانہِ بایہِ، ژےٚ پٮ۪ٹھ چھُ گۄڈٕنِچ ذمہٕ دٲری تہٕ گۄڈٕنیُک حق، أمِس میانہِ بیٚنہِ سۭتۍ کٔرۍ زِ احسان۔ یہِ نہ لوٗر تھٲیکھ اتھس منٛز، یہِ نہ زیوِ پٮ۪ٹھ تیزر تھٲوکھ، یہِ نہ سختی کرکھ، شدت کرکھ أمِس ہمشیرس سۭتۍ۔ تیُتھُے سلوک کٔرۍ زِ یُتھ سلوک گرٕ واجنٮ۪ن سۭتۍ کران اوس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٲہی دِوان اُمتٕچ موج حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، تِم کران بیان، دپان، بہٕ ٲسٕس آسان بانہٕ مانجان، پتہٕ اوس تشریف اشرف انان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ ٲسۍ ونان، عائشہ، بیٚہہ سا پتھر، ول پانے دی بانہٕ مٲنجِتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے اُمتٕچ موج کران بیان، دپان، بہٕ ٲسٕس بعض اوقاتن حجرس آسان ڈُوان، معصوم آسنہٕ کہِ سبب ٲسٕس تھکاوٹُک گژھان شکار۔ مےٚ ٲسۍ ونان، عائشہ، ول سا بیٚہہ پتھر، کر آرام، پانے دی حجرس ڈُوِتھ محمد رسول اللہ۔ از کُس مرد دِوان گرٕ واجنہِ بانہٕ چھٔلِتھ، حجرس ڈُوِتھ؟ اگر از تہِ مرد اتھ نبوی اصوٗلس پٮ۪ٹھ عمل کرِ، ؤنِو، واللہ چھُ زانٛہہ گژھِ ہا لڑٲے؟ جھگڑٕ گژھِ ہا زانٛہہ؟ ییٚتہِ چھُ مرد دپان، یہِ چھُ عیب میانہِ خٲطرٕ، بہٕ کرا گرٕ کٲم، بہٕ چھلہا بانہٕ، بہٕ دِمہا گرٕ واجنہِ ڈُوِتھ؟ کائناتُک رہبر اعظم، افضل البشر، انبیاہن ہُنٛد سردار، انبیاہن ہُنٛد سردار، سید الاولین والآخرین، محمد رسول اللہ صلی اللہ علیہ وسلم گرٕ واجنہِ دِوان حجرس ڈُوِتھ۔ مولانا مبارکین ووٚن اوے اتھ اخلاقس تہٕ اتھ کردارس کٔرِن تعریف، دوٚپُن، حجرس ڈوٗنس، نالان شیرنس، گرٕ کامہِ کرنس قربان لگہاس۔ اتھ کردارِ مبارکس شوٗبہِ زُو قربان، شوٗبٮ۪س نہ حض؟ حجرس ڈوٗنس، نالان شیرنس، گرٕ کامہِ کرنس قربان لگہاس۔ الفس تہٕ حیس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہاس۔ یُتُے ہوت نہٕ، مولانا مبارکی ونان رحمت اللہ، راتھ کیُتھ وۄتھنس، تہجد پرنس۔ أسۍ وٲتۍ ماہِ رمضانس، وۄنۍ چھنہٕ لیفٕے تراوان أسۍ یلہٕ۔ ماہِ رمضانس وٲتۍ، اللہ تعالیٰ ہس تھوو مِنت شاید۔ وۄنۍ چھنہٕ از لیف تراوان یلے۔ مسجد منٛز از چھُ آسان اکھ امام، بیٚیہِ چھُ آسان بٲے۔ أسۍ چھِ تھکان، اسہِ چھُ سستی ولان نال، کہالت ولان نال۔ اُمتٕچ موج کران بیان، دپان، روتلہِ اوس بیدار گژھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ ٲسۍ مصلی پنُن بچھاوان، پتہٕ ٲسۍ طویل کران قیام، طویل کران رکوع تہٕ سجود۔ حالت ٲس یہِ گژھان، پایہِ مبارکن اوس ورمہِ مبارک کھسان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ کوٚر أکِس موقعس پٮ۪ٹھ عرض، کوٚر مےٚ حض پنُن زُو قربان، تُہۍ کیازِ چھِوٕ پنُن پان یوٗتاہ مشقتس منٛز تراوان یا رسول اللہ؟ نہ دۄہلہِ آرام، نہ روتلہِ آرام۔ پایہِ مبارکن چھُ ورمہِ مبارک کھسان۔ مےٚ ووٚنُکھ، عائشہ، ژٕ چھکھ نا یژھان بہٕ گوٚژھُس رۄبہٕ سُنٛد شُکر گُزار بندٕ بنُن؟ اگر یژھان چھکھ، تیٚلہِ دِ شُکر گُزٲری کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلمس رۄبِ کائنات سٕنٛز۔ پتہٕ ٲسۍ دُعا کران، اسہِ نہٕ دُعاہس فرصتٕے۔ دپان ٲسۍ، اللهم أنت الغني ونحن الفقراء۔ اے میانہِ رۄب، بادشاہ چھُکھ ژٕے ہوت، غنی چھُکھ ژٕے ہوت، گداگر چھُ محمد رسول اللہ، فقیٖر چھُ محمد رسول اللہ۔ أسۍ چھِ دپان، اکھ چھِ أسۍ، بیٚیہِ تہِ چھا کانٛہہ؟ رسول کریم صلی اللہ علیہ وسلم رۄبس منگان، رۄبا، غنی تہٕ بادشاہ چھُکھ ژٕے یوت، گداگر چھُ محمد رسول اللہ۔ مولانا مبارکی ونان، رات کیُتھ وۄتھنس، تہجد پرنس، منگ منگ کرنس، قربان لگہاس، میٖمس تہٕ ہیس، میٖمس تہٕ دالس۔